نہیں میں گژھ آسن رۄپیہِ لَما مےٚ چھا تما بیٚیہِ کُنیُک نہیں مےٚ گژھِ آسُن رۄپیے بال دِلہِ پٮ۪ٹھ ترٛال ویٚسے نہیں تٔتھے اَنہا کھۄنا کھۄنا مےٚ چھا تما بیٚیہِ کُنیُک بیٚیہِ گژھِ آسنہِ زَنان جورا پانہٕ ؤنۍ رَلان تھوڑا یِم نہٕ تُلہِ ہن پانہٕ ؤنۍ بَما مےٚ چھا تما بیٚیہِ کُنیُک نہ بیٚیہِ گٔژھ آسٕنۍ موٹر کار بیٚیہِ گژھِ آسٕنۍ موٹر کار رنٛگ کٔرِتھ وۄزٕج تہٕ نار نو اَتہِ پٮ۪ٹھ چھُم نہٕ کِہیٖنۍ جمع مےٚ چھا تما بیٚیہِ کُنیُک تھوڑا مۄکلو آمن تہٕ گامن زٔمیٖن وٲیِتھ بوٗزتا سٲنسٕے یوت زٔمیٖنس ٲسۍ آسان بَٹہٕ زٔمیٖن تو ترٛٹھ سٲنِس زٔمیٖنس چمو چھا گینٛگسٹر پٕلانِنٛگ ژٕ رُوِکھ تتھ یوٗز تموکھ وموکھ نہ کیاہ تموکھ روز تو ژٕ وٕچھ پانے پیورُس دوٚپُن ہے ٹریکٹر سۭتۍ چھُ گژھان غلط وۄنۍ نو اکہِ ؤری ٹریکٹر سۭتۍ تمہِ ؤری تہِ نہٕ کِہینۍ بیٚیہِ ؤری اننٲے مےٚ دانٛد زمبہٕ لٲگِس تِم ترٛٹھ ؤژھنس تتھ نہٕ توٚتام پتہٕ تہِ کِہینۍ تتھ یوٚتانۍ مےٚ پَرُس لٲگۍ ہوٗنۍ تہِ یِہُس لاگس وۄنۍ بَتکھ نہ وۄنۍ کیاہ کَرس چُمٹہٕ سۭتۍ واینا چُمٹہٕ سۭتۍ ناو چھُنہٕ وایُن وۄتھ مےٚ اَتھو یارَس وۄنۍ ٹریکٹر وٲلِس مےٚ دوٚپ اَدٕ اَلہٕ زٕ ترٛےٚ فراٹ جوڑا دوٚپُن بہٕ دِمہٕ دوٚپ تلو تَتھ ہو گژھِ پیورسٕکٕے پٲٹھۍ بَچنا پَے تَتھ نَے کِہینۍ چھُ پَتہٕ نیران ہَتو ٲخٕر کَرِ حظ کیٛاہ تیٚلہِ وۄتھو دِمہو سۄ فراٹ جوڑا والوُن زٔمیٖن آو سٲنۍ کٲمٕے چھِ یہِ تیٚلہِ کَتھ وَنان گرٛوٗس یہِ گژھو تیٚلہِ تھوٚمُت ٹریکٹر وٲلِس وۄنۍ آسہِ ریڈی تَتھٮ۪ن تٔمۍ آسہِ وٲیمُت تہِ تہٕ گژھو بٔلۍ پَکھ شاباش حٲج صٲب اے ژٕ کوٚت چھُ کھوٚتمُت یور نہ سا بہٕ چَم نہ سوٲرۍ ہوتا بہٕ تھاو نہ نظر اے حٲج صٲب ییٚتہِ لَگی بۄنوَس مےٚ کیٛازِ لَگہِ بہٕ تھاونہٕ یَتھ منٛز کَلہٕ اے نہ حظ اَتہِ حظ یی کَلہٕ لیکھنہٕ وَلہٕ بہٕ بیٚہمہٕ تیٚلہِ أکیٛاہ پَتھ کَن ہَتہِ اے لَگی وَگی مےٚ أنۍ یِم چھُکھ نہٕ مےٚ کَر نَتہٕ کَتہِ بہٕ چھُس خۄدایَس یِوان پَکھ ژٕ پَکھ ژٕ رَٹھ تھٲڑ ہے دِتُے ہے یَتھ دِسا یِمن کر چوٗرٕ یِمن کر چوٗرٕ پَتہٕ کر گژھٮ۪س ہے ییٚتٮ۪ن ہے بیٚیہِ تھوٚوُتھ واے نہٕ ہے کیٛاہ چھُ کران ہتا ہے ژٕ نے کِہینۍ چھُکھ نہٕ کران شاباش شاباش دوڑ کے دوڑ کے دوڑ کے آ مٔنٛزۍ مٔنٛزۍ چھُکھ تھاوان مٔنٛزۍ مٔنٛزۍ کیاہ سا چھُ یَس تھاوان وٕنہِ دوٚپ مےٚ مٔنٛزۍ مٔنٛزۍ تھووُتھ اَسہِ یِتھٕے کٲٹھۍ گوٚبرے اَتھ چھا بٔنٛگرِ سۭتۍ اَسہِ پَتہٕ وایُن ہے نہ حظ بٔے وایہِ سورُے ژٕ کیازِ چھُکھ اَنان یِم خۄشکہٕ تُلِتھ مےٚ ژٕ بیٚہہ اَندَس کُن بٔٹھِس پٮ۪ٹھ تیٚلی وایہِ بہٕ کیٚنٛہہ نہ بہٕ گژھی نہ سۭتۍ سۭتۍ پَتہٕ پَتہٕ گژھی نہ آسُن کانٛہہ زَمپَس پَتہٕ پَتہٕ گژھِ نَفر آسُن ہے بہٕ چھُسٕے دَپان ژٕ بیٚہہ بیرِ پٮ۪ٹھ ہُتھَس مےٚ چھُنہٕ یِوان بٕتھِ ییٚتہِ اَتھی کِہینۍ ییٚتیٛاہ اَوا اچھا تُل بیرِ پٮ۪ٹھ نیر تُل پَکھ ژٕ پَکھ ژٕ پَکھ ژےٚ بیرِ پٮ۪ٹھ بِہُن ژٕ کوٚت کھوٚتُکھ بٕتھِ ٹریکٹر ہے نہ سا ژےٚ دوٚپُت نہ مےٚ چھُنہٕ بٕتھِ یِوان اَتھی بہٕ ہاوَے یِم بٕتھِ بٕتھِ یِم کھۄڑ پھۄڑ چھِنا یَتھ پَکھ ژٕ چلو ؤژھیو ترٛٹھ آز چھَم بہٕ گۄڈنِکۍ لَٹہِ زِندگی منٛز سوٲرۍ لوٚتُے کَر سا ہے لوٚتُے کَر سا ہے تَلو بۄن بَس کیٛاہ ہاو ژٕ مارِکھو مےٚ ژٕ کیٛاہ چھُکھ ژٕ کیٛاہ پَکان چھُکھ یہِ ہے حٲج صٲب ژےٚ ما چھُے دٮ۪ماغ تَلو ییٚتھَس پَکھ ییٚتھَس تۄہہِ بیٚہہ پَتھر بیٚہہ پَتھر تہٕ یہِ کوٚت گوٚو یہِ تٔمِس مِس اوس اَتھ ترٛٹھ کٔمِس اوس أمۍ تھوٚمُت ؤنِتھ ہے ژےٚ ما چھُے دٮ۪ماغ خراب گوٚمُت ہے کیٛاہ سا دٔلیٖل گٔے ہے ہے یہِ کیٛاہ یہِ مول چون چھُ مٮ۪نٹَل کیٛازِ ہے یہِ چھُنہٕ دِوان زٔمیٖنٕے واے نہٕ أمۍ کیٛاہ کوٚرُے ژےٚ ہے گڑا ٹریکٹرَس بٕتھِ گڑا ہۄتھ پٮ۪ٹھ گڑا یَتھ پٮ۪ٹھ دَپ ٹوٹھ ژےٚ کیٛاہ چھُے گوٚمُت دَپان چھُم بہٕ ہاوَے حالَس تَل چھُ پانَس پھلہٕ ژور کَرناو زہر باد کوٚر نہ یے سوبُے تہِ چھُ تھاوُن پَلیٹ یِتھ کٔنۍ تِمن نہ دیُتمُت چھُ گۄڈنیُک اَلہٕ دِوان دوٚیِم دی پَتہٕ یہِ تَتھ تَل بَرَتھ بہٕ ژٕ تہِ مَکھ یہِ گوٚو اَلہٕ دوٚیِم کُس اکھ دِیَس پانے زٔمیٖنَس ٹریکٹر بہٕ ہاو تِمے أتھی ٹار ژور ہَتھَس کیٛاہ ٹریکٹرو کَڑیٛا ٹریکٹر نیبر کَڑنہٕ کوٚت میٛانہِ زٔمیٖن منٛز میٛانہِ زٔمیٖن منٛز نہٕ کیٚنٛہہ
میانہ زمینس من چھٹ یہ قبضس من میانہ چانن گورنر چانن تاسک فورس چان آرمی بت وچ ولا بہ وچ خاص میون زو نیر تیل یتھ اگر گوڑی بہ ٹارس تل ادے ٹارس تل وت سا تھود اس کیا بہ نہ وت نہ پانے کود گو یہ بہ چھ میون زمین کر کام حاج صاحب ژ وت بہ وت نہ ٹارس تل میون زو نیر بہ نیر نہ یتھ کیا گوڑ چھ میانہ جسم پیٹ کھارن چھ یہ ٹٹر ادے خوش مگر مین شنس کورمت مین شکریہ شکریہ ہے نہ دیکھ پوسہ کت زمین والی پوس دیو نا نہ سا کھیت زمین والی چھ ونی نا تمہیں ٹھیکس پہ کر مینچی ونی نا اے مے دسا پونس بکای زانا چو نے چوتے یہ یت پگا دانی نیر تا تیم پونسین تم مز دمو چے پن نس مے کے کھوا ہستا مے گو گھر مے پے پالو کڑن سوز بون پہن لگس بلائی پونس دی پونس نے چھمے نے پونس اتھن کو نی ہے زہر مات اتھ وی خاندار بیند اس نیچو اگر بہ ان ون مے کس ترٹ وی ٹریکٹر ول مے تھک پین اس لیے کر بہ آز بنا بہ گری ٹریکٹر بہ ہاؤ ان ٹریکٹر والن کت ون اصلی محنت مے محنت کور یہ اسم ہاون ولے بل ہتو بہ بنا گری بی بنا بہ ٹاٹا ٹریکٹر رات گئی چھ ڈھ چھ کیا اسک راتس کر مے بنو ٹریکٹر نو ٹوٹ یہ کیا بنومت چھ ٹریکٹر کیا چھ نہ بوزنا یہ کیا ہاؤ چھ سلن سر نو سلن سر سائڈس آن ٹریکٹرس مچھ وچھ بہت ٹریکٹرس پہ بت گو رٹن یہ چل ہاؤ انسانس رنگ تہ کھسان یہ زار بات لد بیس گھنہ یھ پہ کھڑا نو ٹوٹ یہ گو ایکسل یہ ٹرو مت کتنے ہم تم کان ٹر ات کت کان وی ضرورت یہ پکن بہ کانو ور یہ پکن بہ نانو ہندو دہو ست نو ٹوٹ اگر بت بچ گاڑی ہند ٹر پتہ کتھ لوگ تھی سائیکل ٹر نو پت کن وائن پت کن یہ کرنجل کیا اد نو کرنجلس پہ کیا ٹریکٹر بنائے اخ ٹرو کرنجل ہم ہمو گئی لڑائی پڑائی تمہیں تمو سے دب جوڑا دھوک باور گوم ٹوٹ چوبو دم توے بنو نا مے یہ آوشکار بنو مے گری یہ بنا بہ بھے ٹریکٹر پت کن بہ گھس باسن بانہ مشین نئی گاڑی اونمت یہ کور نا تک نبر کیا نو یت لاگو حالت ٹریکٹر گھس تیار بہ ہاؤ زمین وائت بہ ہاؤ آئی سڑک تام تو چاہ گوی دماغ پھیل ٹاس مین ٹاس کیا گھسان گاڑی کلچ پلیٹ خراب ٹھیک مغز پلیٹ تم خراب کلو کر ٹھپت تھو نظر بنو ٹریکٹر گری ون درس نی یپ پہ ونک مے چاہ اک سوار بہ ثن آلس تل پتہ ویس نی ونان امباور امباور پکا ادر یت پہ ون ام امبانی پکا ثندر پکا ثندر مو من چھو بنت کر پکاندر السلام علیکم وعلیکم سلام واسطہ خیر چھا یسان سی ٹھیک بس دعا دے خیر تہ چھ ٹھیک بس دے خیر دے خیر پونس دیات مے لگس ولائی بہ نیر ہا مے گو چیر مے تیل مکھ نہ نہ تیل لگیا پونس مے ونی چھ تہ تھستی بہ ونی یہ تھستی مگر اکھ کتھ ونی چھ جن مینس مالس لویمت ہا اگر مے پائی گئی اے ایسا مے ڈکر کر سن مے تہ امس اس پونس ایم دتی نہ تم سات مے وچ اور ٹھس روکھس کھڑ باٹا چپنی ہند تم پھل تر آسان بہ چھ دپان ست ہتھ ہیوان سہ دے پانچ ہاتھ مہربانی کر ترہن شتن دہی وت اد کرزو تور وزو نا ڈال ول کی بہ زال تہ دانہ تہد بنگی مے کیا بہ زال کی ات زالن چھ توڑ روحس نیوز کہین نیر زال
اَدٕ پَشتٲیِو مگر پَشتاو أسۍ کَتھ پَشتاوو اَتھ ژےٚ چھِ اورَے دِتمٕتۍ اورَے کٔشیٖر ہِنٛدٮ۪ن اورنَے بِچارٮ۪ن آبٕے تہٕ أسۍ کیٛاہ وَوو اورَے مَکٲے وَوَن وۄنۍ لُکھ کَتھ بیٚیہِ آب ییٚلہِ تۄہہِ یِہوٚے ظُلما کوٚروٕ اَدٕ اَسہِ کُس ظُلم کوٚر میٲنِس مٲلِس کھٲلمٕتۍ أمۍ پھُبل چوب دی دِتۍ یِیو کور گامَس منٛز بدنٲمی گۄڈنِکۍ لَٹہِ یہِ ژےٚ چوب دَپان ہورٕ تِم دَپان تُہۍ کیٛاہ کَران ییٚمہِ چھِ نِتنووُکھ تُہۍ کیٛاہ چھُو اَتھ کَران پَتہٕ ووٚن مےٚ تِمَن بہٕ اوسُس اَتھ لٮ۪وَل کَران یو ژےٚ ووٚنُتھ پَتہٕ بہٕ اوسُس لٮ۪وَل کَران دوٚپ کھہَس منٛزٕے پونِس ژٕ ہاو چھُکھ اَکھ چیٖز ژٕ تہِ ہاو چھُکھ رَژھ کھنٛڈ خۄشکٕے پَہَم نہ خۄشُک پونٛسَے نہ میون غرضہ باورٕ وۄتھو وۄنۍ نیرٕ ژٕ دِ باورٕ کھچرا